تہِ مِمبرن پٮ۪ٹھ حیا ییٚمہِ ساتہٕ وَنُن آسہِ، أسۍ چھِ دِوان مِثال حضرت فاطمہ الزہرا سلام اللہ علیہا، أسۍ چھِ خانوادِ رسول صلی اللہ علیہ وسلمٕچ مِثال دِوان، أسۍ چھِ حضرت بی بی سکینہ سٕنٛز مِثال دِوان، ہم حضرت بی بی زینب کی مِثال دیا کرتے ہیں، لیکن وہ مسئلہ ہی ختم ہو گیا۔ اب بجائے کفار و مشرکین جن سے آپ جنگ لڑنے جا رہے ہیں، یمن سے اس جنگ سے ایسا لڑو، مگر یمن سے اس صبح جان چھو لڑو چکر تھنا تو فوج تیار، مے چھ گرس مز کور گسان پرد خطر پرد کرنے خطر تیار، یہی کل یہی کل سلطان صلاح الدین ایوبی پیدا کریں گے، یہی کہہ رہا صبح سلطان محمود غزنوی زیا ایم سی پرد کی تو زجیاں اڑ گئی،